مسجد شریف ہذا۔ و ذی عزت میانیو بزرگو، عزیز نوجوان ساتھیو، ٹاٹھِس رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدیو ٹاٹھیو محبو، اولیاء عظامن سۭتۍ محبت کرن والیو، غوث اعظم رضی اللہ تعالیٰ عنہ، تِہنٛدیو مریدو، محبینو، عاشقو، لولہٕ والیو، سارنٕے میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ اللہ رب العزتس کُن سٲری حمد، سٲری ثنا، سٲری تعریف، ییٚمۍ ربِ کائناتن اکہِ ہفتہٕ بعد بیٚیہِ اسہِ سارنٕے یتھ جامع پاکس منٛز جمع گژھنُک توفیق کوٚر عطا۔ اللہ تعالیٰ ہس کرو یِہوٚے دعا، پروردگارا، یہِ أسۍ ییٚتہِ بوزان چھِ، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ سون یوٚت یُن کر قبول، یہِ بناو سانہِ خٲطرٕ ذریعہ نجات۔ حمد و ثنا پتہٕ درود و سلامن ہٕنٛز بٲرِش تُہنٛدِس تہٕ میٲنِس غمخوار آقائے نامدار حبیب پروردگار احمد مجتبیٰ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ، یِہنٛدۍ أسۍ اُمتی چھِ۔ چونکہ ماہ ربیع الثانی چھُ چلان، اکھ جمعۃ المبارک گُزریو، از چھُ ربیع الثانیُک دوٚیِم جمعۃ المبارک، اور پٔتمِس جمعۃ المبارکہس پٮ۪ٹھ آسہِ تۄہہِ یاد، یُس اَسہِ مضموٗن شروٗع کوٚر، موضوع شروٗع کوٚر، سُہ چھُ تذکرے سید الاولیاء، سردار اولیاء، غوث صمدانی، قطب ربانی، شہباز لامکانی، قندیل نورانی، حضرت شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، یُس تمام اولیاء کرامن ہُنٛد چھُ سردار۔ غوث اعظم درمیان اولیاء۔ سٲری پٔرِو اَکہِ لَٹہِ، غوث اعظم اولیاء چوں محمد درمیان انبیاء، چوں محمد درمیان۔ یہِ چھُ تمام اولیاء کرامن ہُنٛد سردار۔ اور یِمن اولیاء کرامن متعلق چھُ اعلان کران پروردگار عالمین پانے۔ حدیث قدسی چھُ گواہ۔ تۄہہِ آسہِ معلوم، حدیث قدسی چھِ تتھ حدیثس ونان یتھ رٲوی آسہِ حضرت رسول اکرم صلی اللہ علیہ وسلم تہٕ فرمان آسہِ فرمان ذات ذوالجلال حضرت، یعنی قرآنس منٛز چھُنہٕ سُہ کینٛہہ، سُہ چھُ قرآن نٮ۪بر، مگر اللہ تعالیٰ سُنٛدُے چھُ فرمان، تتھ چھِ أسۍ ونان حدیث قدسی۔ شاباش، حدیث قدسی چھُ گواہ۔ حضور علیہ السلام فرمو، اللہ تعالیٰ چھُ پانے کران اعلان، من عادى لي وليا، ییٚمۍ میٲنِس کٲنٛسہِ ؤلِیَس سۭتۍ دُشمنی تھٲو، ییٚمۍ میٲنِس کٲنٛسہِ ؤلی سُنٛد عداوت تھوو، أمۍ سُنٛد بہتان تھووُن دِلس منٛز، یا دوٚیمٮ۪ن الفاظن منٛز اگر بے ادبی کٔرٕن، میٲنِس کٲنٛسہِ ؤلی سٕنٛز گُستٲخی کٔرٕن، میٲنِس کٲنٛسہِ ؤلی سٕنٛدِس شانس منٛز نازیبا کلمہٕ کٔرِن استعمال، ییٚمۍ شخصن یہِ کٲم کٔر۔ یعنی ییٚمۍ کٲنٛسہِ ؤلِیَس سۭتۍ دُشمنی تھٲو، أمۍ کیٛاہ کٲمہ کٔر؟ فقد آذنته للحرب۔ اللہ تعالیٰ فرماوان، زن تہِ کوٚر أمۍ اعلان، بہٕ ہسا چھُس اللہ تعالیٰ ہس سۭتۍ کران اعلانِ جنگ، معاذ اللہ۔ ربِ کائناتس سۭتۍ ہیٚکیٛاہ کانٛہہ اعلانِ جنگ کٔرِتھ؟ دپ، یہِ چھنہٕ کٲنٛسہِ ہٕنٛز مجال۔ دُنیہکِس کٲنٛسہِ انسان سٕنٛز چھنہٕ یہِ مجال کہِ سُہ کیٛاہ ہیٚکہِ رۄبس سۭتۍ جنگ کٔرِتھ، اعلانِ جنگ کٔرِتھ۔ مگر ییٚمۍ ؤلی سٕنٛز دُشمنی دِلس منٛز تھٲو، ییٚمۍ عداوت تھوو یِمن ؤلین متعلق، ییٚمۍ بہتان تھوو یِمن ؤلین متعلق، رۄب فرماوان، زن تہِ کوٚر تٔمۍ اعلان، بہٕ ہسا چھُس اللہ تعالیٰ ہس سۭتۍ کران اعلانِ جنگ۔ بہٕ چھُس رۄبس سۭتۍ کران۔ وۄنۍ کوتاہ بدقسمت چھُ یہِ انسان یُس رۄبس سۭتۍ اعلانِ جنگ کرِ۔ دپ، أمِس ہیوٗ چھُنہٕ رویہِ زٔمیٖنس پٮ۪ٹھ کانٛہہ بدقسمت۔ گوٚو أمۍ ؤلیَس سۭتۍ دُشمنی تھٲو۔ یہِ دُشمنی چھَنہٕ اَکے رنٛگہٕ یِوان تھاونہٕ کینٛہہ، اَتھ چھِ واریاہ رنٛگ۔ اگر کانٛہہ ؤلی سٕنٛدِس شانس منٛز بے ادبی کرِ، یہِ تہِ گٔے دُشمنی۔ اگر کانٛہہ ؤلی سٕنٛزن بارگاہہِ منٛز گژھن والٮ۪ن ادلہِ بدل ونہِ، یہِ تہِ چھُ دُشمنی۔ وۄنۍ چھُس رنٛگ الگ، انداز چھُس الگ۔ یہِ تہِ چھُ ؤلین ہٕنٛدٮ۪ن دُشمنن منٛز یِوان۔ گوٚو، یہِ چھُ دوٚیمٮ۪ن الفاظن منٛز سیوٚد اللہ تعالیٰ ہس اعلانِ جنگ کران، معاذ اللہ۔ ییٚمۍ رۄبس سۭتۍ اعلانِ جنگ کوٚر، أمِس گژھِ ہا رۄب رٲضۍ کِنہٕ ناراض؟ دپ، ناراضٕے گژھٮ۪س۔ ییٚلہِ پروردگار ناراض گوٚوُس، أمۍ سُنٛد ٹھِکانہٕ آسہِ در نارِ جہنم۔ یہِ پٔرۍتن کۭژاہ نٮ۪ماز، یہِ دیٖتن کۭژاہ زکوٰۃ، یہِ کٔرۍتن کۭتیاہ حج، یہِ کٔرۍتن کۭتیاہ صدقہٕ و خیرات۔ اگر کُنہِ طریٖقہٕ ؤلیَس سۭتۍ دُشمنی تھاوان، یہِ چھُ اعلانِ جنگ کران رۄبس سۭتۍ، اور ییٚمۍ رۄبس سۭتۍ اعلانِ جنگ کوٚر، تٔمۍ کوٚر رۄب ناراض۔ ییٚمۍ رۄب کوٚر ناراض، تٔمۍ سُنٛد ٹھِکانہٕ آسہِ در نارِ جہنم۔ پٔتمہِ جمعۃ المبارکہس پٮ۪ٹھ اوسُس بہٕ بیان کران بہجت الاسرار شریفٕچ روایت۔ حضرت عبداللہ تمیمی رحمت اللہ تعالیٰ علیہ یہِ کران بیان، دپان، اسہِ ووٚن أمۍ غوثن ترٛٮ۪نوَے، تُہۍ کیٛاہ گژھِوٕ؟ یِم گٔیے نا غوثہٕ سٕنٛدِس دربارس منٛز، تۄہہِ آسہِ یاد۔ أمۍ غوثن ووٚن یِمن ترٛٮ۪نوَے، تُہۍ کیٛاہ گژھِوٕ؟ ابن سقاہس ووٚنُن، ژٕ ہسا گژھکھ لاسٹس ہلاک تہٕ برباد۔ پرٛٮ۪تھ کُنہِ علمس منٛز کرکھ شاندار کامیٲبی حٲصِل، مگر لاسٹس گژھکھ ذلیل، کیازِ أمۍ ٲس ولی سٕنٛدِس دربارس منٛز کٔرمٕژ بے ادبی۔ امہِ پتہٕ چھُ عبداللہ تمیمی کران بیان، دپان، مےٚ دوٚپُن، دُنیا چھُے کنہٕ پھٮ۪ژن تامتھ ووتمُت، ایمان روزی سلامت، کیازِ ژےٚ چھے ابن سقا سٕنٛدِ کھۄتہٕ بے ادبی کم۔ یِہوٚے عبداللہ تمیمی کران بیان، دپان، اسہِ دۄنوٕنی میلیو تی یہِ تٔمۍ غوثن ووٚنمُت اوس۔ ابن سقا گوٚو رسوا، أمِس لایہِ لُکو تھۄکہٕ، یہِ گوٚو ذلیل، کیازِ أمۍ ٲس أکِس ولی سٕنٛدِس دربارس منٛز بے ادبی کٔرمٕژ۔ أمِس میلیو تمیُک سزا۔ اور عارف رومی رحمت اللہ تعالیٰ علیہ سُنٛد یہِ بند، یہِ شعر بوزنایو تُہۍ مےٚ، چوں خدا خواہد کہ پردہ کس درد۔ ییٚلہِ پروردگار یژھان چھُ کٲنٛسہِ انسانس متعلق، یہِ گژھِ ذلیل گژھُن، یہِ گژھِ رسوا گژھُن، فرماوان، میلش اندر تانے پاکا زند، یہِ ہسا آسہِ وۄنۍ ؤلین ہٕنٛدِس حقس منٛز زبان کران دراز۔ یہِ آسہِ وۄنۍ ؤلین ہٕنٛز بے ادبی کران۔ یُس ہسا دُنیاہس منٛز ؤلین متعلق بے ادبی کرِ، زٲنۍزیو، یِہوٚے انسان چھُ دُنیاہس منٛز ذلیل تہٕ رسوا۔ یہِ ہسا کوٚر اللہ تعالیٰ ہن ذلیل، تمے چھُ یہِ ؤلین ہٕنٛدِس حقس منٛز زبان کران دراز، نازیبا کلمہٕ کران استعمال۔ اور یُس یِمن دربارن ہُنٛد بے ادب آسہِ، سُہ چھُ دُنیاہُک ساروی کھۄتہٕ بے ادب یِوان ماننہٕ۔ تیٖتِس کالس بنہِ نہٕ اکھ مُسلمان با ادب، ییٖتِس کالس نہٕ ؤلین ہٕنٛدٮ۪ن دربارن ہُنٛد با ادب بنہِ۔ تمی ووٚن پنجٲبی شٲعرن پنجٲبی زبٲنۍ منٛز، دوٚپُن، بے ادباں مقصود نہ حاصل نہ درگاہِ ڈُہی، تے منزلِ مقصود نہیں پہنچا بھاج ادب دے کوئی۔ یہِ کوٚر پنجٲبی شٲعرن بیان پنجٲبی زبٲنۍ منٛز۔ دوٚپُن، یُس ہسا یہِ بے ادب آسہِ یِمن دربارن ہُنٛد، چاہے انبیاء کرام چھا، نبیین چھا، صدیقین چھا، شہداء چھا، صالحین چھا، اولیاء کاملین چھا، یُس ہسا أہنٛدٮ۪ن دربارن ہُنٛد بے ادب آسہِ، یہِ نسا واتہِ زانٛہہ منزلِ مقصودس۔ باج ادب دے کوئی۔ اگر أمِس دُنیاہُک کانٛہہ تہِ ادب دار ادب ہیٚچھنایہِ، ییٖتِس کالس نہٕ یہِ اولیاء کرامن ہٕنٛدٮ۪ن دربارن ہُنٛد با ادب بنہِ، تیٖتِس کالس بنہِ نہٕ یہِ با ادب، تیٖتِس کالس یِیہِ نہٕ یہِ با ادب ماننہٕ کینٛہہ۔ اکھ روزِ بے ادب اور بیٚیہِ میلٮ۪س سزا کہِ یہِ واتہِ نہٕ منزلِ مقصودس زٕہٕے، یعنی نہ گژھِ دُنیاہس منٛز کامیاب، نہ گژھِ ٲخرتس منٛز کامیاب۔ یُس ؤلین ہٕنٛدٮ۪ن دربارن ہُنٛد کیٛاہ آسہِ؟ بے ادب۔ عبداللہ تمیمی کران بیان، دپان، یہِ تٔمۍ غوثن ابن سقاہس ووٚن، تہِ گوٚو برابر۔ وۄنۍ یہِ مےٚ ووٚنُن تہِ تہِ گوٚو برابر، یعنی بہٕ بنووُس سلطان نور الدین شہیدن وزیر اوقاف دمشقس اندر۔ بہٕ بنیووُس وزیر اوقاف، مگر ایمان روٗدُم سلامت، اگر نہٕ تٔمۍ غوثن ووٚنمُت آسہِ۔ مےٚ ہسا وٕچھ برابر دُنیا اوس میانٮ۪ن کنہٕ پھٮ۪ژن تامتھ ووتمُت۔ ایمان روٗدُم سلامت، اگر نہٕ تٔمۍ غوثن آسہِ ووٚنمُت کہِ ایمان روزی سلامت۔ امہِ پتہٕ چھُ یِہوٚے عبداللہ تمیمی وۄنۍ بیان کران۔ دپان، یہِ آسہِ دۄن ووٚنُن تہِ گوٚو برابر۔ وۄنۍ یہِ ووٚنمُت اوسُن حضرت شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہس، یہِ غوث پاکس ووٚنمُت اوسُن تہِ گوٚو برابر۔ اما تٔمِس کیٛاہ اوسُن ووٚنمُت؟ دوٚپنس، اے عبدالقادر، ییٚلہِ ژٕ پٔرِتھ مۄکلایکھ، ژٕ کرکھ اعلان بغدادس اندر، میون یہِ قدمِ مبارک چھُ تمام اولیاء کرامن ہٕنزن گردنین پٮ۪ٹھ۔ قدمی ھذا علی رقبۃ کل ولی اللہ۔ میون یہِ قدمِ مبارک چھُ تمام اولیاء کرامن ہٕنزن گردنین پٮ۪ٹھ۔ اے عبدالقادر، یِم تہِ ولی رویہِ زمینس منٛز آسن، ژےٚ برونٛٹھ کنہِ حٲضِر آسن یا ژےٚ دوٗر آسن، تِم سٲری کرن اقرار، اے عبدالقادر، چون قدمِ مبارک چھُ سانٮ۪ن گردنین پٮ۪ٹھ۔ یہِ بشارت کٔمۍ دِژ؟ وۄنۍ چھُ دستگیر صٲبس بچپنُک عالم، وۄنۍ چھِ یِم دارالعلومس منٛز پران، مگر ولی چھُ برونٛٹھٕے ونان۔ غوث پاکس چھُ اکھ غوث، ییٚمِس نِش یِم ملاقاتس گٔمٕتۍ ٲسۍ۔ دوٚپنس، ژٕ کرکھ اعلان، انکار کری نہٕ کانٛہہ، سٲری کرنے اقرار، چون قدمِ مبارک چھُ سانٮ۪ن گردنین پٮ۪ٹھ۔ حضرت عبداللہ تمیمی چھُ بیان کران، بہجت الاسرار شریف چھِ گواہ، یہِ چھُ مدلل تہٕ مستند کتاب۔ یہِ روایت میلہِ اَتہِ، یہِ میلہِ نہٕ بخاری شریفس منٛز۔ بخاری شریفس منٛز چھِ احادیث، امہِ پتہٕ یِم غوث پاکن ہٕنٛدۍ واقعات چھِ، کرامات چھِ، کمالات چھِ، عظمت تہٕ شان چھِ، سۄ میلہِ مدلل تہٕ مستند کتابن اندر۔ بہجت الاسرار شریف، مےٚ دیُت حوالہٕ امہِ موٗجوٗب امیُک، کیازِ یہِ چھُ مدلل کتاب، اتھ چھِ سٲری مانان۔ عبداللہ تمیمی کران پانہٕ بیان، دپان، یہِ تٔمۍ غوثن شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہس ووٚنمُت اوس، تہِ ہسا گوٚو برابر۔ مےٚ ہسا وٕچھ یہِ چشمو، مےٚ ہسا وٕچھ یہِ منظر، وٕچھ مےٚ پننیو چشمو، بہٕ اوسُس زندٕ، بقید حیات۔ دپان، بغداد شریف کہِ جامع مسجد شریف کِس ممبرس پٮ۪ٹھ چھُ غوث اعظم وعظ پران۔ ولین ہُنٛد سردار چھُ پران وعظ، فرماوان، 2000 ولی خدا چھِ اتھ محفل منٛز حٲضِر۔ یِم اتہِ حٲضِر چھِ بروح و جسم، یِہُنٛد تعداد کوتاہ چھُ؟ 2000 ولی خدا۔ تُہۍ کٔرِو تصور، تُہۍ کٔرِو خیال، یتھ مجلس منٛز 2000 ولی خدا آسن بِہِتھ، سردارِ اولیاء آسہِ وعظ پران، امہِ مجلس ہُنٛد عالم کیٛاہ آسہِ؟ ییٚتہِ چھُ اکُے نیک انسان آسان مجلس منٛز بِہِتھ، سٲری چھِ فدا گژھان، سٲری دپان، اتھ مجلس چھِ اجابت۔ مگر یتھ مجلس منٛز سردارِ اولیاء آسہِ وعظ پران پانہٕ تہٕ 2000 ولی خدا آسن وعظ بوزان، تمہِ مجلس ہُنٛد عالم کیٛاہ آسہِ؟ غوث سمنانی چھُ تبلیغ کران، پیر کامل چھُ وعظ پران، سردارِ اولیاء چھُ تبلیغ کران۔ فرماوان، تبلیغس دورانٕے کوٚرُن اعلان، عبداللہ تمیمی کران پانہٕ بیان، دپان، غوث اعظمن کوٚر وعظس دورانٕے اعلان، قدمی ھذا علی رقبۃ کل ولی اللہ۔ میون قدم چھُ تمام اولیاء کرامن ہٕنزن گردنین پٮ۪ٹھ۔ دپان، یام غوث پاکن یہِ اعلان کوٚر، یُتھُے غوث پاکن یہِ اعلان کوٚر، گۄڈنِکِس صفس منٛز چھُ ولیو منٛز اکھ ولی بِہِتھ، أمِس چھُ اسمِ گرٲمی حضرت شیخ علی بن حیتی رحمت اللہ تعالیٰ علیہ۔ دپان، یہِ گوٚو کھڑا، أمِس آو یُتھ جلال، أمِس گوٚو یوٗتاہ جذبہٕ پٲدٕ، یہِ گوٚو کھڑا صفہٕ منٛز۔ أمۍ تُل دستگیر صٲبُن قدمِ مُبارک، پنٕنۍ گردن تھٲونس تلہٕ، یہِ تھووُن پننہِ گردنہِ پٮ۪ٹھ۔ دپان، وۄنۍ ما وۄتھن سٲری، یِم ما کرِہن پریکٹیکل، یہِ قدمِ مُبارک تُلین، امہِ پتہٕ تھاوِہن پننہِ گردنہِ پٮ۪ٹھ، مگر پیٖرِ کٲملن کوٚر اقرار، پیٖرِ کٲملن کوٚر اعلان۔ دوٚپُن، اے ولیو، تُہۍ چھو نہٕ تھوٚد وۄتھنٕچ ضروٗرت کینٛہہ، تُہۍ کٔرِو اقرارٕے ہوتُن، سُہ اقرار چھُ کٲفی۔ سُہ اقرار چھُ، کٔرِو سا اقرارٕے ہوتُن۔ دپان، ییٚلہِ غوث پاکو یہِ اعلان کوٚر، یِمو ولیو دِژ وۄنۍ آواز، قالوا اقررنا۔ اے سانہِ پیٖرٕ، أسۍ چھِ اقرار کران، چون قدمِ مُبارک چھُ سانٮ۪ن گردنٮ۪ن پٮ۪ٹھ۔ ساروی ولیو کوٚر اقرار۔ ساروی ولیو کوٚر، یا پیٖرٕ، تُہُنٛد قدم چھُ سانٮ۪ن۔ ولی چھُ سُے، ییٚمِس دستگیر صٲبنہِ قدمِ مُبارکٕچ مۄہر آسہِ گردٕنۍ ترٲیِتھ۔ سۄ مۄہر چھَنہٕ سارنٕے یِوان اَتھِ کینٛہہ، سۄ چھِ گاش والنٕے اَتھِ یِوان۔ سُے چھُ ولی گژھان پاس، سُے چھُ ولین ہٕنٛدِس لسٹس منٛز پنُن ناو درج کرناوان۔ یُس ولی آسنس سۭتۍ سۭتۍ امیُک تہِ کرِ اقرار، یا غوث اعظم، چون قدمِ مُبارک حض چھُ میانہِ گردنہِ پٮ۪ٹھ۔ کھڑا گوٚو عاشق صادق امام احمد رضا خان علیہ الرحمۃ الرحمن۔ دوٚپُن، غوث اعظم امام التقیٰ والنقیٰ، غوث اعظم امام التقیٰ والنقیٰ، جلوۂ شانِ قدرت پہ لاکھوں سلام، جلوۂ شانِ قدرت پہ۔ سٲری ؤنِو، جلوۂ شانِ قدرت پہ۔ بیٚیہِ کیٛاہ وَنان؟ دوٚپُن، جن کے ممبر بنے گردنِ اولیاء، جن کے ممبر بنے گردنِ اولیاء، اس قدم کی کرامت پہ۔ سٲری، سٲری، اس قدم کی کرامت پہ، اس قدم کی کرامت پہ۔ آواز دِژ پیٖرِ کٲملن، میون قدمِ مُبارک چھُ تمام ولین ہٕنٛزن۔ فرماوان خواجہ اجمیری، حضرت معین الدین چشتی سنجری اجمیری رحمۃ اللہ تعالیٰ علیہ، ہاں، ییٚمِس لقب میلیو سلطان الہند۔ بولیے، بولیے۔ ہندوستانُک بادشاہ چھُنا؟ اصلی بادشاہ، حقیقی بادشاہ۔ یُس ربس نزدیک آسہِ نا بادشاہ، بادشاہ چھُ سُے۔ دُنیٲوی بادشاہی چھِ عارضی۔ بادشاہ چھِ یہِ کیازِ برونٛٹھ کَنہِ بِہِتھ؟ یِم چھِ بادشاہ۔ یِم چھِ حقیقی بادشاہ، یِم چھِنہٕ عارضی بادشاہ، یِم چھِ ربن بادشاہ بنٲومٕتۍ۔ دُنیہکٮ۪ن MLA ہن، منسٹرن، یِمن چھِ دُنیٲوی لُکھ پننیو ووٹو سۭتۍ بادشاہ بناوان، مگر ولی کٲملن چھُ اللہ تعالیٰ پانے بادشاہ بناوان۔ امی چھِنہٕ أسۍ یِمن فدا، امی چھِ أسۍ یِہنٛدٮ۪ن دربارن منٛز گژھان، امی چھِ أسۍ یِہنٛدِس ناوس پٮ۪ٹھ پنُن زُو قربان کرنہٕ خٲطرٕ تیار۔ کیازِ؟ یِم چھِ اللہ تعالیٰ ہن پننِس دربارس منٛز قبوٗل۔ سلطان الہند، ہندوستانس منٛز یِم مسلمان چھِ، تِمن چھِ منت خواجہ اجمیری رحمۃ اللہ تعالیٰ علیہ سٕنٛز۔ یِمو بیک وقت 90 لچھ پرنٲوۍ کلمہٕ۔ کۭتیاہ؟ 90 لچھ پرنٲوۍ کلمہٕ۔ یہ کوئی مذاق کی بات نہیں ہے، یہ کوئی عام بات نہیں ہے، یہ کوئی معمولی بات نہیں ہے۔ تُہۍ وٕچھِو ولی سُنٛد کمال۔ رب ہیٚکہِ خواجہ اجمیرس ورٲے تہِ ہندوستانس منٛز مسلمان بنٲیِتھ۔ کٔشیٖرِ منٛز ہیٚکہِ ہا شاہِ ہمدانس ورٲیی مُسلمان بنٲیِتھ، مگر یہِ دیُت ہٲیِتھ پروردگارن، مےٚ ہسا بنٲیِو تُہۍ مُسلمان، مگر مِنت چھو شاہِ ہمدان علیہ رحمس۔ ہندوستان کیو مسلمانو، تۄہہِ ہا بنیوٕ مسلمان، مگر مِنت چھو حضرت خواجہ اجمیری رحمت اللہ تعالیٰ علیہ۔ یہِ اوس تیٚلہِ تہِ سلطان الہند، ییٚلہِ بقید حیات ٲسۍ، دُنیٲوی ظٲہری حیاتس منٛز ٲسۍ، تیٚلہِ تہِ ٲسۍ لُکھ ونان یِمن سلطان الہند۔ آج مزار میں بیٹھ کے بھی ان کو لوگ سلطان الہند کے نام سے یاد کرتے ہیں۔ بولیے سبحان اللہ۔ یِم چھِ دُنیاہس منٛز تہِ سلطان الہند، یہِ چھُ دُنیا منٛز ظٲہری پردٕ کرنہٕ پتہٕ تہِ سلطان الہند۔ یہِ اوس تیٚلہِ تہِ ہندوستانُک بادشاہ، از تہِ چھُ ہندوستانُک بادشاہ۔ یِہوٚے خواجہ اجمیری رحمت اللہ علیہ چھُنہٕ امہِ ساتہٕ اتھ مجلس منٛز حٲضِر۔ غوث پاکن کیٛاہ کوٚر اعلان؟ میون قدمِ مبارک چھُ تمام ؤلین ہٕنٛزن۔ دپان امہِ ساتہٕ چھُ خواجہ اجمیری غزنی کٮ۪ن پہاڑن منٛز عبادت کران۔ سنیے، بہجت الاسرار شریف کی روایت ہے۔ یہِ چھُ غزنی کٮ۪ن پہاڑن منٛز امہِ ساتہٕ عبادت کران۔ دپان أمِس وٲژ غزنی کٮ۪ن پہاڑن منٛز دستگیر صٲبٕنۍ یہِ آواز۔ دستگیر صٲب کتہِ چھُ آواز دِوان؟ بغدادس منٛز کوٚرُکھ اعلان، قدمی ھذا علی رقبۃ کل ولی اللہ، ہے میون قدم چھُ تمام ؤلین ہٕنٛزن گردنٮ۪ن پٮ۪ٹھ۔ دپان خواجہ اجمیرس وٲژ یہِ آواز غزنی کٮ۪ن پہاڑن منٛز۔ فون ما اوس؟ ہاں؟ دپاو فونہٕ ذٔریعہٕ واتہِ ہے یہِ آواز، فون اوس یلہٕ، ہورٕ وٲژ خواجہ اجمیرس آواز امہِ فونہٕ مٔنٛزۍ، مگر فون اوسُے نہٕ، کانٛہہ تار ٲس نہٕ۔ یہِ آواز کِتھ پٲٹھۍ وٲژ؟ میانیو جوانو، میانیو بزرگو، ؤلین سۭتۍ محبت کرن والیو، یہِ آواز کِتھ پٲٹھۍ وٲژ خواجہ اجمیرس غزنی کٮ۪ن پہاڑن منٛز؟ فاصلہٕ چھُ واریاہ، میٖل چھُ واریاہ، مگر آواز وٲژ، یُس ولی ییٚتھس اوس، تٔمِس وٲژ توٚتھس آواز۔ سنیے، امہِ خٲطرٕ چھُ حدیث بخاری شریفس اندر۔ ؤنِو سٲری اکہِ لٹہِ سبحان اللہ۔ ؤنِو سٲری اکہِ لٹہِ یا غوث الاعظم دستگیر۔ سینہٕ کٔرِو ٹھنڈ یا غوث الاعظم دستگیر۔ بخاری شریف مشکات مقدسس اندر چھُ حدیث۔ بوٗزِو یہِ آواز کِتھ پٲٹھۍ وٲژ غزنی کٮ۪ن پہاڑن منٛز دستگیر صٲبٕنۍ آواز کمہِ آیہِ وٲژ؟ حدیث قدسی چھُ بخاری اندر، مشکاتس اندر۔ حضورو فرمو، اللہ تعالیٰ چھُ فرماوان، ییٚلہِ کانٛہہ میون بندٕ فرٲیضو علاوٕ نوٲفلن ہٕنٛز کثرت چھُ کران، یہِ ہسا چھُ مےٚ قریب گژھان زیادٕ۔ فرٲیضو سۭتۍ چھُنہ قریب گژھان؟ فرٲیضو سۭتۍ چھُنہ، اگر أسۍ فرٲیض پرو، واجبات پرو، أسۍ گژھو نا قریب پروردگارس؟ گژھوے؟ مگر ییٚلہِ کانٛہہ فرٲیضو علاوٕ نوٲفل چھُ پران، یِم نوٲفل چھِنہٕ اَمہِ خٲطرٕ ضروٗری آسان، مگر یہِ چھُ پران نوٲفل، یِمو نوٲفلو سۭتۍ چھُ یہِ اللہ تعالیٰ ہس وۄنۍ زیادٕ قریب گژھان۔ کیٛازِ؟ ہُہ ہن چھُ أمِس فرض آسان، سُہ ہن چھُ یہِ کران، مگر ییٚلہِ وۄنۍ یہِ یورٕ ہُرٮ۪ر چھُ کران، اللہ تعالیٰ چھُس اورٕ تہِ ہُرٮ۪ر کران۔ رۄب چھُس یِوان پانس قریب، وۄنۍ چھُ زیادٕ قریب گژھان یہِ۔ یہِ چھُ حدیث۔ پتہٕ فرمو حضور علیہ السلام، اللہ تعالیٰ چھُ فرماوان، ییٚلہِ ہسا کانٛہہ بندٕ وۄنۍ مےٚ قریب گوٚو، ییٚلہِ مےٚ یہِ نزدیٖک گوٚو، فرٲیضو علاوٕ چھُ یہِ نوٲفل تہِ پران۔ فَكُنْتُ سَمْعَهُ الَّذِي يَسْمَعُ بِهِ۔ بہٕ ہسا چھُس أمۍ سٕنٛدۍ کن بنان، یِمو کنو سۭتۍ یہِ چھُ بوزان۔ وَبَصَرَهُ الَّذِي يُبْصِرُ بِهِ۔ بہٕ چھُس أمۍ سٕنٛز أچھ بنان، یِمو أچھو سۭتۍ یہِ وٕچھان چھُ۔ وَرِجْلَهُ الَّذِي يَمْشِي بِهَا۔ بہٕ چھُس أمۍ سٕنٛدۍ کھۄر بنان، یِمو کھۄرو سۭتۍ یہِ پکان چھُ۔ وَيَدَهُ الَّتِي يَبْطِشُ بِهَا۔ بہٕ چھُس أمۍ سٕنٛدۍ اَتھٕ بنان، یِمو اَتھو سۭتۍ یہِ کران چھُ۔ وَإِنْ سَأَلَنِي لَأُعْطِيَنَّهُ۔ ییٚلہِ وۄنۍ یہِ کُنہِ چیٖزُک مےٚ سوال چھُ کران، لَأُعْطِيَنَّهُ، عربی گرامرس منٛز لامِ تاکید، لَأُعْطِيَنَّهُ، بہٕ چھُس ضروٗر أمِس کران عطا۔ شاباش، بہٕ چھُس ضروٗری کران۔ اب سنیے توجہ کے ساتھ۔ ییٚلہِ پروردگارِ عالمین وۄنۍ أمۍ سٕنٛدۍ کن بنو، یِمو کنو سۭتۍ یہِ بوزان چھُ۔ اولیاء کرامن ہٕنٛز جماعت چھِ سۄ جماعت، یِمو چھِنہٕ فرٲیضٕے ہوتن پٔرمٕتۍ، یِمو چھِنہٕ واجباتٕے یوتن پٔرمٕتۍ کینٛہہ، یِمو چھِنہٕ سۄنتنٕے ہوتن رٲچھ کٔرمٕژ کینٛہہ، بلکہِ فرٲیضو، واجباتو، سۄنتو علاوٕ کٔر یِمو نوٲفلن ہٕنٛز کثرت۔ ییٖژاہ کٔر یِمو کثرت کہِ یِم گٔے پروردگارس واریاہ قریب۔ رۄبن دِژٕکھ اورٕ آواز، یُس وۄنۍ رۄبس قریب گوٚو، أمِس کیٛاہ دِژ رۄبن آواز؟ بہٕ ہسا چھُس أمۍ سٕنٛدۍ کن بنان، یِمو کنو سۭتۍ یہِ بوزان چھُ۔ بہٕ ہسا چھُس أمۍ سٕنٛز أچھ بنان، یِمو أچھو سۭتۍ یہِ وٕچھان چھُ۔ بہٕ ہسا چھُس أمۍ سٕنٛدۍ اَتھٕ بنان، یِمو اَتھو سۭتۍ یہِ کران چھُ۔ بہٕ ہسا چھُس أمۍ سٕنٛدۍ کھۄر بنان، یِمو کھۄرو سۭتۍ یہِ پکان چھُ۔ اب سنیے۔ ولی سٕنٛدۍ چھِ گوش، بوزُن چھُ خۄداے سُنٛد۔ ولی سٕنٛدۍ چھِ أچھ، وٕچھُن چھُ خۄداے سُنٛد۔ ولی سٕنٛدۍ چھِ دستِ مُبارک، کرُن چھُ خۄداے سُنٛد۔ ولی سٕنٛدۍ چھِ پایہِ مُبارک، پکُن چھُ خۄداے سُنٛد۔ گوٚو، یِہٕنٛزٕ أچھ، سانہِ أچھ چھَنہٕ برابر۔ یِہِنٛدۍ گوشے مُبارک، سٲنۍ کن، یِم چھِنہٕ برابر۔ یِہُنٛد پکُن تہٕ سون پکُن چھُنہٕ برابر۔ یِہُنٛد کرُن تہٕ سون کرُن چھُنہٕ برابر کینٛہہ۔ رۄب فرماوان، یِہٕنٛز چھِ أچھ، وٕچھُن چھُ میون، یِہِنٛد چھُ گوش، بوزُن چھُ میون، یِہِنٛد چھُ اَتھٕ، کرُن چھُ میون، یِہِنٛد چھُ کھۄر، پکُن چھُ میون۔ وۄنۍ ما گٔے برابری؟ وۄنۍ ما گٔے عام انسان تہٕ یِم اولیاء برابر؟ سن لو میرے عزیزو، یِہُنٛد وٕچھُن چھُنہٕ عام وٕچھُن۔ چاہے یِم ظٲہری حیاتس منٛز آسنو، چاہے یِم دُنیا منٛز ظٲہری پردٕ کرنو، یِم دٔپِو ییٖتِس کالس دُنیاہس منٛز تیٖتسٕے کالس چھُکھ یہِ کمال۔ یِمن چھُ یہِ کمال ظٲہری حیات پتہٕ تہِ۔ یِہٕنٛز چھِ أچھ آسان، وٕچھُن چھُ خۄداے سُنٛد۔ یِہِنٛد چھُ گوش، بوزُن چھُ خۄداے سُنٛد۔ یِہِنٛد چھُ اَتھٕ، کرُن خۄداے سُنٛد۔ یِہِنٛد چھُ کھۄر، پکُن چھُ خۄداے سُنٛد۔ رۄب فرماوان، "ان سألنی"، ییٚلہِ وۄنۍ یِم کُنہِ چیٖزُک مےٚ سوال چھِ کران، منٛگان چھِم کانٛہہ چیٖز، "لأعطینہ"، بہٕ ہسا چھُسو یِمن ضروٗر، ضروٗر، ضروٗر عطا کران۔ بہٕ چھُس نہٕ رد کران۔ أتھۍ حدیثس مطابق، أتھۍ حدیثس مطابق وٲژ دستگیر صٲبٕنۍ آواز غزنی کٮ۪ن پہاڑن منٛز۔ کیازِ؟ کلام اوس دستگیر صٲبُن، دہان اوس دستگیر صٲبُن، بولُن اوس خۄداے سُنٛد۔ ہا؟ دستگیر صٲبٕنۍ ٲس آواز دِنۍ، واتناونٕچ کٲم ٲس پروردگار سٕنٛز۔ غزنی کٮ۪ن پہاڑن منٛز کٔمۍ واتنٲو آواز؟ پروردگارن۔ ییٚلہِ پیٖرِ کٲملن کوٚر اعلان، "قدمی ھذا علی رقبۃ کل ولی اللہ"، خبردار، میون یہِ قدمِ مبارک چھُ تمام اولیاء کرامن ہٕنٛزن گردنٮ۪ن پٮ۪ٹھ۔ دپان یام یہِ آواز غزنی کٮ۪ن پہاڑن منٛز وٲژ خواجہ اجمیرس، خواجہ معین الدین چشتی سنجری اجمیری رحمت اللہ تعالیٰ علیہ، ییٚلہِ أمِس آواز وٲژ، ییٚلہِ أمۍ پننیو گوشو یہِ آواز بوٗز، پیٖرِ کٲمِل چھُ کران اعلان، أمۍ کوٚر نہٕ تکبر کینٛہہ، أمۍ کوٚر نہٕ گمنڈ کینٛہہ، أمۍ کوٚر نہٕ غروٗر کینٛہہ، بہٕ چھُس ولی، یہِ چھُ ولی، بہٕ کیازِ مانن؟ بہٕ چھُس ولی، یہِ چھُ ولی، بہٕ کیازِ مانن؟ آج ہم ایک دوسرے کو ماننے کے لیے تیار نہیں ہیں۔ آج عام انسان بھی ایک دوسرے کو ماننے کے لیے تیار نہیں ہے۔ ملازم چھُنہٕ ملازمس ماننہٕ خٲطرٕ تیار، بزنس مین چھُنہٕ بزنس مینس ماننہٕ خٲطرٕ تیار، پیٖر چھُنہٕ پیٖرس ماننہٕ خٲطرٕ تیار، مولوی صٲب چھُنہٕ مولوی صٲبس ماننہٕ خٲطرٕ تیار، مفتی صٲب چھُنہٕ مفتی صٲبس ماننہٕ خٲطرٕ تیارٕے۔ سٲری دپان بٕے چھُس، اکھ دپان بٕے چھُس، بیٛاکھ دپان بٕے چھُس، مگر سبق ہیٚچھِو یِمن اولیاء کرامن نِش، تعلیٖم رٔٹِو یِمن اولیاء کرامن نِش۔ أمِس خواجہ اجمیرس وٕچھِو کوتاہ کمال، أمِس وٕچھِو کۭژاہ عظمت، أمِس وٕچھِو کۭژاہ شان۔ مگر تمہِ پتہٕ نہٕ تکبر، تمہِ پتہٕ نہٕ گھمنڈ تہٕ غروٗر، بہٕ چھُس یُتھ کمال وول، بہٕ چھُس یُتھ عظمت وول، بہٕ چھُس یُتھ شانہٕ وول۔ آواز دِژٕن یِمو غزنی کیو پہاڑو منٛز پننِس پیٖرس، سردارِ اولیاءس دِژٕن آواز، دوٚپنس، میانہِ پیٖرٕ، تۄہہِ کوٚروٕ اعلان، میون قدمِ مبارک تمام اولیاء کرامن ہٕنٛزن گردنن پٮ۪ٹھ۔ میانہِ پیٖرا، تُہۍ کیٛاہ ونان، تُہُنٛد قدمِ مبارک میانہِ گردنہِ پٮ۪ٹھ؟ بہٕ مانَے نہٕ یہِ کینٛہہ۔ ول بوز میانہِ پیٖرا، بہٕ کیٛاہ کرے عرض۔ لا بل علی عینی و رأسی۔ اے میانہِ پیٖرٕ، ژٕ کیٛاہ کران اعلان؟ تُہُنٛد قدمِ مبارک میانہِ گردنہِ پٮ۪ٹھ۔ بہٕ حض چھُسے آواز دِوان، بہٕ حض چھُسے عرض کران، تُہُنٛد قدمِ مبارک نہٕ میانہِ گردنہِ پٮ۪ٹھٕے یوتُن کینٛہہ، بلکہِ میانٮ۪ن چشمن پٮ۪ٹھ تہِ تہٕ میٲنِس کلس پٮ۪ٹھ تہِ۔ خٲلی گردنہِ مبارکس پٮ۪ٹھ نہٕ۔ میانہِ پیٖرٕ، تۄہہِ کٔمۍ ووٚنوٕ تُہُنٛد قدمِ مبارک چھُ میانہِ گردنہِ پٮ۪ٹھ؟ بہٕ حض چھُسے عرض کران، میانہِ چشمہٕ تہِ حٲضِر، میون سرِ مبارک تہِ حٲضِر۔ تُہۍ ییٚتھس خۄش گژھِوٕ، تتھس تھٲیِو پنُن قدمِ مبارک، بہٕ حض چھُس تیار۔ یہِ کٔمۍ کوٚر اقرار؟ حضرت خواجہ معین الدین چشتی سنجری اجمیری رحمت اللہ تعالیٰ علیہ، سلطان الہند۔ یِمو ولیو تہِ کوٚر ایکسپٹ سردارِ اولیاء، یِمو تہِ کوٚر قبوٗل، یِمو تہِ کوٚر اقرار۔ دوٚپُکھ، سانٮ۪ن گردنٮ۪ن پٮ۪ٹھ قدمِ مبارک حضرت شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ تمی گوٚو عاشق کھڑا، شاعر گوٚو کھڑا۔ ؤنِو سٲری اکہِ لٹہِ، یا غوث الاعظم دستگیر۔ دوٚپُن، غوث اعظم محمد کا محبوب ہے، غوث اعظم محمد کا محبوب ہے، غوث اعظم زمانے کا سلطان ہے۔ غوث اعظم محمد کا محبوب ہے، غوث اعظم زمانے کا سلطان ہے، غوث اعظم کی ہر جا مچی دھوم ہے، غوث اعظم کا گھر گھر میں فیضان ہے۔ اور سارے ولیوں کی گردن جھکائی گئی۔ ہاں، سارے ولیوں کی گردن جھکائی گئی۔ امہِ پتہٕ کیٛاہ آو کرنہٕ؟ مہر ان کے قدم کی لگائی گئی۔ سارے ولیوں کی گردن جھکائی گئی، مہر ان کے قدم کی لگائی گئی۔ چاہے اوتاد ہو، چاہے ابدال ہو، میرے غوث جلی کا مدح خوان ہے۔ سٲری ؤنِو سبحان اللہ۔ اس نے چوروں کو دیکھا تو ولی کر دیا۔ اس نے چوروں کو دیکھا، ژوٗر کیٛاہ کرنہِ آیو؟ یہِ آیو نا دستگیٖر صٲبس ژادر ژوٗرِ نِنہٕ خٲطرٕ۔ اورٕ کیٛاہ بٔنِتھ درٛاو؟ أمۍ کٕم نٮ۪ماز پَرِ؟ نمازن دیٖن ناو کرن والیو، عبادتس دیٖن ناو کرن والیو، عبادت کرو، ہم عبادت کا انکار نہیں کرتے ہیں۔ نمازیں پڑھو، روزہ رکھو، حج کرو، زکوٰۃ دو، اعمال صالحہ کرو، صدقہ و خیرات کرو، لیکن اس کے ساتھ ساتھ اپنے عقیدے کو بھی سنبھالنا پڑے گا۔ سورُے دار و مدار چھُ عقیدس پٮ۪ٹھ۔ دپان ولی کیٛاہ کرِ؟ غوث پاک سٕنٛدِس دربارس منٛز ژاو ژوٗر، ژوٗر۔ أمۍ پرِ نہٕ نٮ۪ماز کینٛہہ، یہِ اوس نہٕ کانٛہہ نٮ۪ماز گُزارا، یہِ اوس نہٕ تہجد گُزارا۔ تُہۍ چھِو نا آز، تُہۍ چھِو نکیر منکرے ڈلان، ییٚلہِ تُہۍ وٕچھان چھِو کٲنٛسہِ ہٕنٛز عبادت۔ اوہو ہو۔ مگر تٔمِس آسان أنٛدٕرۍ کِنۍ تاوَن پیوٚمُت اعتقادس۔ تٔمۍ چھُ آسان پنُن عقیدٕ برباد کوٚرمُت۔ عبادتس مہ گٔژھِو خۄش، عبادت کٔرِو، مگر یِنہٕ کانٛہہ دھوکہٕ دیٖوٕ پننہِ عبادتہٕ سۭتۍ، یِنہٕ ویرغلایوٕ۔ عقیدس پٮ۪ٹھ چھُ سورُے دار و مدار۔ اگر اسلامٕچ بُنیاد تہِ وٕچھِو، سۄ تہِ کٔژن چیٖزن پٮ۪ٹھ چھِ؟ گۄڈٕنیُک چیٖز چھُ تتہِ تہِ عقیدے، لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھا عقیدٕ کِنہٕ یہِ چھُ عمل؟ یہِ چھُ عقیدٕ۔ امہِ پتہٕ چھُ عمل، نماز، روزٕ، زکوٰۃ، حج، پھر اس کے بعد عمل۔ پہلے عقیدہ۔ قبرِ منٛز گژھن ترٛےٚ سوال، تِم تہِ آسن عقیدکی سوال، تِم چھِنہٕ عملہِ ہٕنٛدۍ سوال۔ عمل کٔرِو، مگر پہلے اپنے عقیدے کو سنبھالو، اپنے عقیدے کو درست کرو، اپنا قبلہ درست کرو، پھر عمل۔ ژوٗر ژاو دستگیٖر صٲبنہِ بارگاہہِ منٛز، نہ تہجد، نہ نماز، نہ روزٕ، نہ زکوٰۃ، نہ حج۔ یہِ حرام کٲم کرنہِ درٛامُت۔ کیٛاہ کٲم؟ ژوٗرٕ کرنہِ خٲطرٕ درٛامُت۔ مگر ژوٗر کرنہِ کٔمِس آو؟ عام انسانس نہٕ، عام ؤلیس نہٕ، یہِ آو ؤلین ہٕنٛدِس ؤلیس ژوٗر کرنہٕ خٲطرٕ۔ مگر اورٕ کیٛاہ بٔنِتھ درٛاو؟ ہاں؟ فلٲنی علاقس حض چھُ ابدال گُزریومُت۔ پیٖرِ کٲمِل فرماوان، نیٖرِو صُبحن کرو تیٲری، نہ حض اگر راتس منٛزٕے کینٛہہ گوٚو، تمیُک ذمہٕ وار کُس روزِ؟ کیٛازِ بٲطنی نظام تہِ چھُ چلان آسان۔ یِتھ پٲٹھۍ ظٲہری نظام چھُنہ سٲنۍ MLA چلاوان، منسٹر چلاوان، بٲطنی نظام چھُ اللہ تعالیٰ ہن حوالہٕ کوٚرمُت یِمنٕے اولیاء کرام۔ روحٲنی نظام چھُ یِمٕے چلاوان، مگر امہِ خٲطرٕ گژھِ گاش آسُن۔ یہِ گاش نہٕ کینٛہہ، یہِ گاش چھُ سارنٕے، یہِ گاش گژھِ آسُن۔ ہاں، یہِ دٲر اگر تھاوو، مگر گۄڈٕ چھِ دٲر تھاوٕنۍ یتھ۔ تی یا؟ گۄڈٕ چھُ درست کرُن یہِ أنٛدرِم حال، گژھِ انسانس سنبھلُن۔ ادٕ وٕچھِ یہِ کینٛہہ۔ یہِ چھُ وٕنہِ بِچور پانہٕ ژھوٚرُے، یہِ کیٛاہ کمال وٕچھِ؟ یہِ کیٛاہ ؤلین ہٕنٛز عنایت وٕچھِ؟ یہِ چھُنہٕ وٕنہِ بِچور اتھ سمندرس منٛز ووٚتھمُتُے، أمِس چھُنہٕ ہوہٕے لوٚگمُت۔ أمِس کیٛاہ ترِ فِکرِ اولیاء کیٛاہ گٔے؟ یِہِنٛدۍ کمالات کیٛاہ گٔے؟ یِہُنٛد امداد کیٛاہ گوٚو؟ اورٕ ژاو ژوٗر کرنہٕ خٲطرٕ، یورٕ درٛاو ؤلی بٔنِتھ۔ نہ نماز، نہ روزٕ، نہ زکوٰۃ، نہ حج، نہ عمل، نہ تہجد، نہ تلاوت قرآن، نہ ذکر، نہ فکر، نہ عبادت، نہ ریاضت۔ دستگیٖر صٲبن ترٛٲوٕس نظر، دوٚپنس، نیر سا نِن، یِہوٚے تتھ فلٲنی علاقس چھُ یِہوٚے ابدال، یہِ دِوان کرٛٮ۪کہٕ پیٖرِ کٲمِلا، بہٕ حض چھُس ژوٗر، بہٕ حض آیوسے ژادر ژوٗرِ نِنہٕ خٲطرٕ، بہٕ نہ حض چھُسے کانٛہہ ابدال۔ دوٚپنس، ژٕ اوسُکھ وُنِس تانٮ۪تھ ژوٗر، وۄنۍ بنیوکھ ژٕ ابدال۔ ولی کی نظر سے چور ولی بنتا ہے، ولی کی نظر سے چور ابدال بن گیا۔ یہ ولی کا کمال نہیں ہے تو اور کیا ہے؟ چھُ کتھ دپان، ولی ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ یِمن چھُ ربن کمال دیُتمُت۔ یِم یہِ یژھن وٕنکیٚس تہِ دُنیا منٛز ظٲہری پردٕ کرنہٕ پتہٕ تہِ کر سکتے ہیں۔ یہِ چھُ یِمن میلیومُت از طرفِ ذاتِ پاکِ حضرتِ۔ یہِ چھُنہٕ کٲنٛسہِ دُنیٲوی MLA ہن یہِ کمال دیُتمُت یِمن، یہِ چھُنہٕ ژےٚ تہٕ مےٚ دیُتمُت کینٛہہ، یہِ چھُ یِمن عطا کرن وول ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ۔ اس نے چوروں کو دیکھا تو ولی کر دیا، پر خطاؤں کو قطبِ جلی کر دیا۔ یہِ اوس نا بہٕ عرض کران۔ تۄہہِ چھا سارنٕے مےٚ کُن توجہ؟ اس نے چوروں کو دیکھا تو ولی کر دیا، پر خطاؤں کو قطبِ جلی کر دیا۔ غوث اعظم کی ہے ہر نظر کیمیا، ان کا فرمان خالق کا فرمان ہے۔ یِہُنٛد فرمان چھُ آسان فرمانِ ذاتِ پاکِ حضرتِ۔ امہِ پتہٕ فرماوان یہِ شٲعر، دپان، سنیو، سنیو عاشقوں، یاد ان کی مناتے رہو، سنیو حنفیو، یاد ان کی مناتے رہو، نعرے یا غوث اعظم لگاتے رہو۔ سنیو یاد ان کی مناتے رہو، نعرے یا غوث اعظم لگاتے رہو۔ اسم اعظم ہے یہ، سبحان اللہ، اسم اعظم ہے یہ، یہی لا حول ہے، جس کو سنتے ہی جل جاتا شیطان ہے۔ ییٚلہِ غوث پاکن ہُنٛد ناو ہٮ۪کھ نا، شیطانس تہِ چھنہٕ وتہٕ یِوان اَتھِ، تِتھ پٲٹھۍ چھُ ژلان۔ غوث اعظم ولایت کا سرتاج ہے، ہر جگہ ہر گھڑی آپ کا راج ہے۔ غوث اعظم ولایت کا سرتاج ہے، ہر جگہ ہر گھڑی آپ کا راج ہے۔ اس کے ہاتھوں میں صائم میری لاج ہے، جو مریدوں کا ہر دم نگہبان ہے۔ جو مریدوں کا ہر دم نگہبان ہے۔ امی چھِ أسۍ تہِ آسان آواز دِوان، وسیلہ چھُس بہٕ اندن غوث الاعظم، وسیلہ چھُس بہٕ اندن غوث الاعظم، شہِ بغداد اے شاہِ مدینہ، اللہ صلی۔ کمیُک؟ آ، یہِ کیٛاہ بہٕ کرٕ نا، بہٕ کرٕ۔ لم علیک یا۔ میانیو عزیزو، تُہۍ چھِو وسیلہٕ مانان؟ مانان چھِو نہ حض؟ یُس نہٕ مانہِ، تٔمۍ کوٚر قرآنس انکار۔ یا ایھا الذین آمنوا اتقوا اللہ وابتغوا الیہ۔ تہنٛدِ خٲطرٕ کٔرِو وسیلہٕ تلاش، ذریعہٕ کٔرِو تلاش۔ غوث پاکن کوٚر پانہٕ اعلان۔ کھوٗلِو کتاب اخبار الاخیار، علامہ شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ۔ یہ کوئی عام کتاب نہیں ہے۔ مےٚ کوٚر بارہا عرض، علامہ شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ اس ہستی کا نام ہے جنہوں نے ہندوستان کی سرزمین پہ ان کے خاندان نے علم حدیث پہنچایا۔ ان کی منت ہے، ان کا احسان ہے ہندوستان کے مسلمانوں پر۔ سٲری حضرات، جامع پاکُک خاص خیال، اللہ تعالیٰ کٔرِو آباد، امہِ کہِ برکت خانن کٔرِو آباد، مال جانس کٔرِو رٲچھ انشاءاللہ۔ دل کھول کے ٲسۍزیو اللہ تعالیٰ سٕنٛدِس گرس لول بران، لول بٔرِو ذاتِ پاکہِ حضرت اللہ جل شانہ۔ توجہ چھا سارنٕے مےٚ کُن؟ علامہ شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ، أمۍ لیٚچھ کتاب اخبار الاخیار، مےٚ نِش چھُ موجود، تۄہہِ تہِ آسِوٕ واریاہن۔ اخبار الاخیار پرٕنۍ گژھِ۔ علامہ شیخ عبدالحق محدث دہلوی ما چھُ عام محدث کانٛہہ؟ أمۍ یہِ پننہِ کتابہِ منٛز درج آسہِ کوٚرمُت، تہِ تہِ ما آسہِ عام؟ ما حض آسہِ؟ یِہوٚے علامہ شیخ عبدالحق محدث دہلوی رحمۃ اللہ علیہ چھُ دستگیر صٲبُن فرمان اتھ منٛز نقل کران، درج کران پننہِ کتابہِ منٛز۔ فرماوان، پیٖرِ کاملن کوٚر اعلان۔ اما پیٖرن کیٛاہ کوٚر اعلان؟ اتھ کتابہِ منٛز چھُ موجود۔ پیٖرن کوٚر اعلان، دستگیر صٲبن کوٚر پانہٕ اعلان۔ دوٚپُن، اگر پروردگارس کینٛہہ منٛگُن آسِوٕ، تیٚلہِ مٔنٛگزیو میانہِ وسیٖلہٕ۔ یہ میں نہیں کہتا ہوں، یہ علامہ شیخ عبدالحق محدث دہلوی نے اپنی کتاب میں درج کیا۔ غوث اعظم کا فرمان، غوث پاک نے خود فرمایا ہے، ییٚلہِ پروردگارس کینٛہہ منٛگان ٲسۍزیو، تٔمِس ٲسۍزیو منٛگان میانہِ وسیٖلہٕ۔ شاباش، شاباش، تٔمِس ٲسۍزیو منٛگان۔ رۄب ہیٚکہِ نا وسیٖلہٕ بغٲر تہِ دِتھ؟ ہے، کتھ کٔرِو حض، ہیٚکہِ نہ حض دِتھ؟ مگر رۄبس چھُ ذٔریعہٕ پسنٛد، رۄبس چھُ وسیٖلہٕ پسنٛد۔ ہاں، بچہِ تگٮ۪س نا دُنیاہس مٲلِس ماجہِ بغٲر انُن؟ حضرت آدمس نہ مولٕے نہ موجی، حضرت عیسیٰ ہس نہٕ مول کُنی مگر موج چھس۔ تی حض؟ ہٲیِتھ دیُتُن، دوٚپُن، مٲلِس ماجہِ بغٲر تہِ تگٮ۪م بچہِ انُن۔ وۄنۍ آسہِ نہٕ مول کُنُے، موج آسہِ، یِتھ پٲٹھۍ تہِ تگہِ مےٚ بچہِ دُنیاہس انُن۔ مگر ذٔریعہٕ چھُم پسنٛد، فطرت چھِ یِہوٚے، قانوٗن بنوو مےٚ یِہوٚے، مےٚ بنٲو یہِ کائنات، یہِ حض یہِ کائنات بنٲو مےٚ سببن ہٕنٛز کائنات۔ ییٚتہِ ہیٚکہِ نہٕ سببہٕ بغٲر کانٛہہ کٲم گٔژھِتھ۔ أمِس مٲلِس، أمِس بچس تہِ تھووُن ذٔریعہٕ کُس؟ مول موج۔ تاکہِ مٲلِس ماجہِ ہٕنٛدِ ذٔریعہٕ یی یہِ دُنیا۔ نتہٕ ہیٚکٮ۪س نہٕ أمِس بغٲر، اوٚنُن نا؟ اوٚنُن نا حض حضرت آدم؟ مگر رۄبس چھِ ذٔریعہٕ پسنٛد۔ أسۍ چھِنہٕ کٲنٛسہِ ونان کہِ وسیٖلہٕ ہسا چھُ فرض یا وٲجِب، مگر اگر کانٛہہ وسیٖلہٕ انہِ، أمِس کیٛازِ ونو أسۍ سُہ چھُ غلط؟ یے دستگیر صٲبن پانہٕ کوٚر اعلان، تُہۍ مٲنِوا دستگیر صٲبُن کِنہٕ تُہۍ مٲنِو أزکِس مُفتی سُنٛد؟ تُہۍ مٲنِوا علامہ شیخ عبدالحق محدث دہلوی سُنٛد کِنہٕ أزکِس عٲلمہٕ سُنٛد؟ علامہ شیخ عبدالحق محدث دہلوی، تھدِ پایُک محدث، وۄنۍ دپو مےٚ دیُت عام کتابہِ ہُنٛد حوالہٕ تہٕ دپو نہ، یہِ چھِ عام کتاب، اتھ منٛز آسہِ ٹر تہِ لیٖکھِتھ۔ مگر علامہ شیخ عبدالحق محدث دہلوی، أمِس چھِ سٲری مانان۔ أمۍ کوٚر اعلان، دوٚپُن، پیٖرن کوٚر اعلان، اگر پروردگارس کانٛہہ چیٖز منٛگُن آسہِ، تیٚلہِ ٲسۍزیو منٛگان میانہِ وسیٖلہٕ۔ اہن حض پیٖرٕ، ییٚلہِ چانہِ وسیٖلہٕ منٛگو، امہِ سۭتۍ کیٛاہ فٲیدٕ میلہِ؟ دوٚپُن، ییٚلہِ میانہِ وسیٖلہٕ منٛگِو، جلدی گژھِ تُہنٛز مُراد پوٗرٕ۔ تُہنٛز مُراد گژھِ جلدی۔ وۄنۍ اگر کُنہِ مُصیٖبتس منٛز ٲسِو، یہ بھی لکھا ہے۔ وۄنۍ اگر کُنہِ مُصیٖبتس منٛز ٲسِو، تیٚلہِ ٲسۍزیو مےٚ کران یاد، سُہ مُصیٖبت آسِوٕ گژھان دوٗر۔ وۄنۍ اگر کُنہِ پریشٲنی منٛز ٲسِو، سۄ پریشٲنی اگر دوٗر آسِوٕ کرٕنۍ، تیٚلہِ ٲسۍزیو مےٚ دِوان آلو، سۄ پریشٲنی آسِوٕ گژھان دوٗر۔ یہِ کٔمۍ فرموو؟ چٲنۍ تہٕ میٲنۍ پیٖرِ کٲمِل حضرت شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ یہِ چھُنہٕ أزیُک اعتقاد۔ یہِ اعتقاد دیُت اَسہِ قرآنن، وسیٖلُک اعتقاد۔ صحابہ کبار آیہِ وسیٖلہٕ دِوان دِوان، اولیاء کرام آیہِ وسیٖلہٕ دِوان دِوان۔ أسۍ تہِ چھِ یِہنٛدے وسیٖلہٕ منٛگان، پروردگار سٲنِس نارس کر تہٕ گُلزار۔ یِم چھِ تِم اولیاء۔ عام یِم قبرستانس منٛز چھِنہ اَسہِ آسان، قبرستان أسۍ کیٛاہ کران؟ السلام علیکم یا اے قبرِ والیو، تۄہہِ پٮ۪ٹھ بٔنِن۔ بخاری شریف چھِ گواہ دپان، یُتھُے یِم نیران چھِنہ، اکھ چھِ یِم سلامہِ ہُنٛد جواب تہِ دِوان، مگر یِم نیرن وٲلۍ چھِنہ حظ، ییٚلہِ یِم نیران چھِ، دپان چپنٮ۪ن ہٕنٛز آواز تہِ چھِ یِم میت بوزان قبرِ منٛز۔ کٕہٕنٛز آواز؟ چپنٮ۪ن ہٕنٛز آواز۔ یِم گٔے عام۔ یہِ گوٚو چون تہٕ میون فادر، چٲنۍ تہٕ میٲنۍ مدر، بوے، بیٚنہِ، رشتہٕ دار، ہمساے۔ ییٚلہِ یِم بوزن آواز، یِم گٔے عام۔ وۄنۍ یِم خاصانہِ خاص آسن، یِم ربن قبوٗل آسن کٔرمٕتۍ، یِم ولی آسن، ان کا عالم کیا ہوگا؟ یِم بوزن نا بدرجہ اولیٰ آواز۔ دپ سون اعتقاد چھُ یِہوٚے، سون نبی ہوتُن نہٕ کینٛہہ، بلکہِ سٲنۍ اولیاء تہِ چھِ سٲنۍ آواز بوزان۔ اَسہِ چھُ یِہوٚے عقیٖد، اَسہِ چھُ مالا مال کران پروردگار، اَسہِ چھُ نارس گُلزار کران، مگر بوسیٖلے اولیاء کاملین۔ باقٕے یِم چھِکھ نہٕ أسۍ خۄدا مانان، اولیاء کرام چھِنہٕ خۄدا۔ میں مانتا ہوں اے عقل والو، یہ اولیاء خدا نہیں ہے، مگر دلوں میں نقش کر لو، یہ اولیاء خدا سے جدا بھی نہیں ہے۔ یِم چھِنہٕ جدا، یِمن چھُ کنیکشن پروردگار عالمین سۭتۍ۔ اور اللہ اللہ کیے جانے سے اللہ نہیں ملتا۔ اگر راتس دۄہس اللہ اللہ کرکھ، اللہ نہیں ملے گا۔ اللہ اللہ کیے جانے سے اللہ نہیں ملتا۔ یہ اولیاء اللہ ہے جو اللہ سے ملا دیتے ہیں۔ یِم رلاینَے ژےٚ کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔